لکم عدو، یِم چھِو دُشمن، فاحذروہم، یِمن کھوژِو۔ کھوژِو اولادس، زنان تہِ کھوژ، اولادس تہِ کھوژ۔ وۄنۍ یُس تُہۍ ونان چھِو، أسۍ چھِ حٲفظ أمِس، لحافظون، نہ، تُہۍ چھِو نہٕ حٲفظ۔ ادٕ کُس چھُ حٲفظ؟ انا خیر حافظا، ان اللہ خیر حافظا۔ بے شک چھُ میٲنِس نیٚچوِ سُنٛد حٲفظ، میون حٲفظ، سارنٕے ہُنٛد حٲفظ حضرت اللہ۔ یورٕ چھُ حضرت یوسفس پتہ کیٛاہ فلسفہٕ، ہورٕ چھُ حضرت یعقوبس پتہ فلسفہٕ۔ ہُمن چھُ پتہ رۄپیہِ دِژٕکھ، مہمان نوٲزی کٔرٕکھ۔ تہِ تہِ چھَنہٕ تِمن پتہ کیٛازِ کٔرٕکھ۔ تِم چھِ أتھۍ سۭتۍ چاے دِژٕکھ، قہوٕ دِتُکھ، چنٛد کٔتۍ تھٲیِکھ، بستر ترٛووُکھ، ہُہ کوٚرُکھ، یہِ کوٚرُکھ أتھۍ سۭتۍ۔ مگر ہُہ سنیر چھَنہٕ نہٕ پتہ کیٛازِ۔ ہُمن نَے کران، نہٕ اَسہِ کیٛازِ کوٚرُکھ؟ اعتبار ڈلُن گوٚو سورُے واریاہ غریٖب۔ اعتبار ڈلُن گوٚو طوفان۔ ییٚلہِ وۄنۍ خۄدایَس تہِ ڈلہِ اعتبار بنٛدس پٮ۪ٹھ، نبی سٲنِس تہِ ڈلہِ اعتبار، اولیاہن تہِ ڈلہِ، تیٚلہِ کُس طوفان؟ خۄدا، یہِ گوٚو دُنیٲیی اعتبار۔ ییٚلہِ وۄنۍ اَسہِ دیٖنی اعتبار آیہِ، یُس اَسہِ وعدٕ کوٚرمُت چھُ، الست بربکم۔ السلام علیکم۔ یا اللہ سانٮ۪ن دٲدٮ۪ن، یا اللہ سانٮ۪ن عملن۔ یِم ییٚتٮ۪تھ اَنان چھِ توقع سان ترٛیشہِ دام، کھنٛڈٕ پھوٚل یا دُعا چھِ یِوان کرنہٕ، پاک پروردگار، یا اللہ۔ کُلہِ کائنات کٮ۪ن بٮ۪مارن۔ ساروی کھۄتہٕ بٔڑ پرابلم چھِ وٕنکیٚس سٲرسٕے کائناتس، خصوٗصاً کشمیر کٮ۪ن لوٗکن صحتٕچ۔ خۄدایا، یُس یُس بٮ۪مار چھُ، خاص کر مستوٗرات چھِ، سانہِ کورِ نۄشہِ، سانہِ ماجہِ چھِ، جوان چھِ وٕنکیٚس بٮ۪مار۔ پاک پروردگارا، أزکہِ دۄہ کہِ باس، ییٚمہِ رٮ۪تہٕ کہِ باس کر شفا سارنٕے بٮ۪مارن، بباسِ رسول صلی اللہ علیہ وسلم۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وقال لفتيانه اجعلوا بضاعتهم في رحالهم۔ حضرت یوسف علیہ السلام فرماوان طرز در، وۄنۍ چھُ یِمن رۄخصت کرُن تہٕ یِمن چھُ وۄنۍ راشن نِنۍ۔ تہٕ یُس یِمو اورٕ قۭمتھ اوٚنمُت چھُ، سُہ ترٛٲیزیو یِہِنٛدٮ۪ن ٹھیلن منٛز، یِہِنٛزن گُنن منٛز واپس۔ لعلهم يعرفونها، تاکہِ ییٚلہِ یِم گرٕ واتن، شاید پہچانن یِم کہِ اَسہِ چھُ دیُتمُت تٔمۍ پنُن قۭمتھ واپس تہٕ اَسہِ چھُ راشن بیٚیہِ روٗزمُت۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ إذا انقلبوا إلى أهلهم، ییٚلہِ یِم گرٕ واتن تہٕ گرِکٮ۪ن یہِ ہاوَن، پننِس بابہٕ صٲبَس ہاوَن، باقٕے بٲژَن ہاوَن، لعلهم يرجعون، یِمن پھیرِ رغبت، یِمن یِیہِ مٲل بیٚیہِ یور یُن۔ یہِ اوس فلسفہٕ، یہِ ٲس سیاست، اسلٲمی سیاست۔ تاکہِ یِم اگر یہِ ترٛاوہن نہٕ، خبر یِم ما منٛدچھان یور یِنس، یا یِہنا نہ یِہنا۔ اَمہِ یُس یِمن یہِ خٲر آو کرنہٕ، احسان آو کرنہٕ، یہِ چھِ سیاست، اسلٲمی سیاست، قرآنی سیاست، پیغمبرن ہٕنٛز سیاست۔ اللہ تعالیٰ ونان بزبانِ حضرت یوسف کہِ لعلهم يرجعون، یِم یِن شاید پتہٕ بیٚیہِ۔ اتھ بیٚیہِ یِنس منٛز اوس مقصد، بیٚیہِ یِنس منٛز اوس مقصد۔ تِمن آو نہٕ وننہٕ تُہۍ ییٖزیو یور، تِمن آو وننہٕ تتٮ۪ن فلسفس لعلهم، یہِ لالچ مدِ نظر تھٲوِتھ، یہِ خوشی، یہِ احسان یُس أسۍ یِمن کرو۔ ہُہ یہِ ووٚنُن نہٕ طرز درن، تِمن ووٚنُن یُتُے یوت، یہِ چھُ پننہِ جایہِ أمِس یہِ خیال کہِ اتھ کیٛاہ مقصد چھُ مےٚ۔ طرز دارن چھُنہٕ بذاتِ خۄد پَیی کیٛاہ دٔلیٖل، کیٛاہ تِمن کیٛاہ سۭتۍ، تِمن آو حُکُم کرنہٕ تُہۍ ترٛٲیزیو پنٕنۍ رۄپَے اتھ منٛز۔ تہٕ بہرحال ییٚلہِ گُنہٕ گنٛجکھ، یہِ چھُ کٲشُر مثال، ییٚلہِ گُنہٕ گنٛجکھ، گنٛڈان چھِنہ گُنہٕ، اتھ چھِ لگان اکھ زٕ نفر پتہٕ اتھٕ تُلنس وتھٕ تُلنس۔ تہٕ ییٚلہِ گُنہٕ گنٛجکھ تہٕ یِمو ہیوٚت رۄخصت، أسۍ حض نیرو وۄنۍ، ونان وۄنۍ چھُنہ یِمن نیرُن۔ تہٕ رۄخصت کران کران فرموو یِمن حضرت یوسف۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ نیٖرِو خۄدایَس حوالہٕ، مگر قال ائتونی بہ اخیکم من ابیکم۔ قال ائتونی بہ، ییٚلہِ بیٚیہِ یِیِو تُہۍ، سُہ بوے أنۍزیون سۭتۍ، ییٚمۍ سٕنٛز تۄہہِ روتلہِ ذِکِر کٔرٕو۔ کہِ اَسہِ حظ چھُ بیٛاکھ بوے۔ بیٚیہِ حظ اوس بیٛاکھ، سُہ حظ کھیوٚو رامہٕ ہیوٗ۔ مگر أسۍ حظ چھِ دۄن ماجن ہِنٛدۍ۔ یِم زٕ حظ چھِ أکِس ماجہِ ہِنٛدۍ تہٕ أسۍ چھِ بیٚیہِ۔ یہِ سٲرٕے دٔلیٖل چھَنہ راتَس بوٗزمٕژ۔ تہٕ نیران نیران ووٚننکھ، "قال ائتوني به أخاكم"، مےٚ نِش أنۍزیون سُہ بیٛاکھ بوے تہِ، "من أبيكم"، یُس تۄہہِ مٲلۍ بوے چھُو۔ یہِ دٔلیٖل کَم وَنہِ؟ یہِ چھِ حضرت یوٗسُفَس پانہٕ تہِ پَتہ، مگر یہِ کَمَن ہِنٛز دٔلیٖل چھِ؟ یہِ چھےٚ یِہِنٛدٮ۪ن باین ہِنٛز دٔلیٖل۔ کیٛازِ تٔمۍ چھُنہٕ وُنہِ ووٚنمُتُے بہٕ کُس چھُس۔ سُہ چھُ وُنہِ مِصرُک بادشاہ یِمَن نِش وۄپَرا۔ أتھۍ سۭتۍ ؤنِہَکھ بیٛاکھ کَتھ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإن لم تأتوني به فلا كيل لكم۔ ہرگاہ تُہۍ أنِو نہٕ سُہ، یہِ بوے پَنُن، نامُمکِن چھُ تۄہہِ میلہِ نہٕ ییٚتہِ راشن۔ یہِ کۭژاہ سیاست چھِ؟ وۄنۍ گوٚو اِنکار۔ اوٚتام کۭژاہ نرمی، راتَس کۭژاہ مہمان نوٲزی، یِتھَے۔ وۄنۍ گوٚو تِمَن، تۄہہِ یی نہٕ راشن۔ اَتھ کیٛاہ کَرو؟ اگر نہٕ اَتھ سیوٚد پٲٹھۍ یہِ وَنُن، اگر نہٕ اَتٮ۪ن اللہ تعالیٰ فضل کَرِ، اَڑٮ۪ن گژھِ شک، ہے، وۄنۍ ما پَزِ ہَس یہِ وَنُن؟ اوٚتامَتھ دیُتنَکھ یِتھَے، وۄنۍ ما پَزِ ہے پٔژھِ تہِ پیغمبرَس یہِ وَنُن؟ کیٛاہ ووٚننَکھ؟ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإن لم تأتوني به، ہرگاہ تُہۍ سُہ مےٚ نِش أنِو نہٕ، فلا كيل لكم، کیل چھِ وَنان راشن، تۄہہِ یی نہٕ تیٚلہِ راشن تہِ نہٕ کینٛہہ۔ اَتھ منٛز کیٛاہ مقصد اوس کہِ مےٚ ووٚن اوترٕ تہِ، یِمن یہِ راشن ٲس نِنۍ، فقط اوس آمُت وَننہٕ مستوٗرات گژھن روزنہِ گرِ، شُرۍ تہِ گژھن روزٕنۍ گرِ، بٕڑٕ تہٕ بٮ۪مار تہِ گژھن روزٕنۍ گرِ، باقٕے ہسا گژھن یِنۍ۔ پتہٕ ہسا گژھن تِم، اگر تِمن گرِ آسہِ کانٛہہ ییٚمِس کِتھ تِم راشن منٛگن، سُہ ہسا یی تیٚلہِ دِنہٕ ییٚلہِ شہادت میلہِ پکہٕ، تہٕ بیٚیہِ یُس پتہٕ پکُن لایق آسہِ، دوٚیمہِ لٹہِ ہسا گژھِ سُہ پانے آسُن۔ سُہ اکہِ لٹہِ ہسا دِموس، دوٚیمہِ لٹہِ گژھِ آسُن سُہ پانے سُہ۔ تہٕ حضرت بنیامین اوس جوان امہِ ساتہٕ، یہِ ہیٚکہِ ہے پٔکِتھ یوٗت اوس، کیٛازِ کنعانہٕ پٮ۪ٹھ اوس سُہ۔ أمۍ ووٚن تَوَے یِمَن، ہرگاہ سُہ سۭتۍ آسیو نہٕ، تیٚلہِ یِیو نہٕ تۄہہِ دِنہٕ۔ آز دیُتوٕ مےٚ تُہُنٛد تہِ تۄہہِ، تٔمِس بٲژ سُنٛد تہِ دیُتوٕ مےٚ تُہٕنٛدِس وَننَس پٮ۪ٹھ، تُہٕنٛدِس۔ مگر ییٚلہِ بیٚیہِ یِیِو، تٔمِس یی نہٕ تیٚلہِ دِنہٕ، تُہٕنٛدِس ناوَس پٮ۪ٹھ یی نہٕ تیٚلہِ دِنہٕ۔ تۄہہِ چھا تَران فِکرِ؟ یہِ چھُ رۄخصت۔ تہٕ ہُمَن چھُنہٕ جواب دیُن۔ بوٗزِو۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قالوا سنراود عنه أبانا۔ قالوا، عرض کوٚر یِمو، دوٚپُن، راشن نِنہٕ والٮ۪و۔ أسۍ وَنو نہٕ بایو کوٚر عرض، کیٛازِ وُنہِ چھُنہٕ تصوُرٕے یِم کم چھِ۔ یِمن تہِ چھُنہٕ پَیی یہِ کُس چھُ۔ یِمن چھُ صرف پتہ یہِ چھُ مِصرُک بادشاہ۔ تِمو ووٚن، سنراود عنہ، یہِ شیٚچھ حظ واتناوو أسۍ ضروٗر تہٕ ضروٗر، وُنۍ گرٕ واتَے واتَے، ییٚلہِ أسۍ گرٕ واتو، پننِس بابہٕ صٲبَس نِش۔ أخاه، أمِس بٲیِس مُتعلِق۔ بیٚیہِ کیٛاہ کَرو؟ وإنا لفاعلون، بیٚیہِ ییٖژ اَسہِ کوٗشِش چَلہِ، سُہ کَرو أسۍ۔ لفاعلون، فاعل گٔے عمل کَرو أسۍ اَتھ پٮ۪ٹھ۔ تہٕ ضروٗر کَرو أسۍ پَنٕنۍ پٲٹھۍ تہِ کوٗشِش، زارٕ پارٕ کۄنہٕ پیٚیہِ اَسہِ بابہٕ صٲبَس کَرُن۔ تہٕ أسۍ کَرو کوٗشِش سُہ دوٚیمہِ لَٹہِ یور اَنُن۔ گوٚو رۄخصت۔ وٲتۍ، شامَس وٲتۍ حضرت یعقوب علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدۍ تِم فرزند گرٕ، یِم راشنہِ ٲسۍ گٔمٕتۍ۔ گُنہٕ تھٲوٕکھ پتھر، وۄنۍ چھِ گُنہٕ مُژراوٕنۍ، چھِنہ گُنہٕ مُژراوٕنۍ؟ تہٕ گُنہٕ مُژراوان مُژراوان چھُ پھل پھِرُن وۄنۍ۔ یہِ ما چھُ گُننٕے منٛز تھاوُن، یہِ چھُ پھِرُن وۄنۍ کُنہِ کمرس منٛز، کُنہِ بٔڑِس بانس منٛز۔ تہٕ ییٚلہِ یِم گُنہٕ پھِران چھِ، یُس یہِ گُنہٕ لفظ چھُ، یہِ چھُ اَسہِ گَریُک لفظ۔ یہِ چھِنہٕ أسۍ تہِ گُننٕے سۭتۍ ٲسۍ مٕتۍ، خاص کر پرٛٲنِس وقتس منٛز، کھا رازما گُنہٕ، مکاے گُنہٕ، دان گُنہٕ، توٚملہٕ گُنہٕ، باقٕے گُنہٕ۔ یہِ کوٗتاہ چھُ فِکرِ تران اَسہِ؟ قرآنِ مجیدن کِتھ پٲٹھۍ چھُ یہِ سٲنی دٔلیٖل زَن پرٛٮ۪تھ کٲنٛسہِ اِنسان سٕنٛز دٔلیٖل۔ اگر کٲنٛسہِ کِہیٖنۍ تہِ آسہِ نہٕ، یہِ تہِ چھُ چندِ پٮ۪ٹھ اَنان توٚملہٕ گُنہٕ، ہا؟ کانٛہہ تہِ گُنہٕ۔ ییٚلہِ گُنہٕ کھوٗج یِمو گرِ، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وَإِذَا انقلبوا إِلَىٰ أَهْلِهِمْ، ییٚلہِ یِم وٲتۍ پننِس عیالس منٛز، دما پما دِتھ مُژرٲوٕکھ گُنہٕ۔ فَتَحُوا مَتَاعَهُمْ، مَتَاعَهُمْ، یُس مال یِمو اورٕ اوٚن، یُس جِنٕس یِمو اورٕ اوٚن، یُس راشن یِمو اورٕ اوٚن، سُہ اوس کٕنٕک۔ تہٕ تِم بۄہرِ آیہِ کھولنہٕ، فَتَحُوا، کھولنہٕ آیہِ، گنٛڈ اکھ مثلاً۔ اَمہِ پتہٕ ییٚلہِ کھوٗجُک توٚمُل ترٛووُکھ، یِم کٕنٕک ترٛووُکھ پتھر، اَمہِ منٛز درٛاے کیٛاہ؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وَجَدُوا بِضَاعَتَهُمْ۔ أتی لوٚب یِمو، أتی وُچھ یِمو۔ سُہ گوٚو نا لَبُن۔ أتی لوٚب یِمو یِمن گُنن منٛز پنٕنۍ سُہ نقد، سُہ قۭمتھ یُس یِمو یورٕ نیوٗمُت اوس۔ تہٕ ییٚلہِ یِمو یہِ لوٚب، رُدَّتْنَا إِلَيْنَا، رُدَّتْ إِلَيْنَا، دوٚپُکھ، یہِ اَسہِ واپس چھُ نیُن۔ تٔمۍ نے چھُنہٕ روٚٹمُت، یہِ گوٚو تبصُرٕ اَتھ پٮ۪ٹھ۔ ہکا بکا گٔے یِم گژھان نا۔ ہے، چانہِ گُنہٕ منٛز تہِ درٛاوا، ہُمۍ سٕے کوٚرُم اوٚتھ ہیٚتہِ شور ہیوٗ۔ گَرِکۍ بٲژ تہِ درٛاے، ہے، دٔلیٖل کیٛاہ چھِ؟ تہٕ باب صٲب تہِ آسہِ بوزان یِم کَتھٕ، سُہ اوس أکسٕے جایہِ بِہِتھ، تٔمِس اوس گاش سورُے پنٛنِس نیٚچوِس۔ تٔمۍ تہِ آسَن یِم کَتھٕ بوزمَژٕ۔ أمۍ آسہِ آلو کوٚرمُت یا یِمَے آسَن اوٚتَن گوٚمُت۔ تہٕ ووٚنہَس، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ قالوا یا ابانا ما نبغی۔ باب صٲبَس سلام پلام کٔرِتھ أسۍ آے وارٕ کارٕ ہُہ یہِ وغٲرٕ، بلکہِ تٔمۍ دوٚپُکھ، راتھ کُن ہُہ دوٚپُن، أسۍ رٔٹۍ تٔمۍ، گوٚو ؤنِتھ سٲرٕے دٔلیٖل۔ اَسہِ آیہِ مہمان نوٲزی، تَتھ تہِ چھُنہٕ تَران فِکرِ کیٛاہ دٔلیٖل چھِ۔ باقیَن آو نہٕ تَتہِ کٲنٛسہِ وَننہٕ راتَس روٗزِو، باقیَن ٲسۍ گُنہٕ دِوان تہٕ مگر بیٛاکھ کَتھا ووٚنُے بابا۔ کیٛاہ؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن۔ قالوا یا ابانا۔ آسو نہٕ أسۍ تہِ وَنان پنٛنٮ۪ن مالٮ۪ن یِتھَے پٲٹھۍ بابا۔ بابہٕ لفظ چھُ واریاہ میوٗٹھ، واریاہ میوٗٹھ۔ سُہ چھُ نوٚمَن سانٮ۪ن مقام کٮ۪ن لفظ اَکھ، یِم چھِ وَنان بابا۔ چچَس چھِ وَنان یِم چاچو۔ بہٕ چھُس سٮ۪ٹھاہ خۄش گژھان یِہُنٛد یہِ لفظ۔ باقٕے چھِ وَنان ٹاٹھیو پاٹھیو، اَبو پَبو، مگر یُس میچھر بابہٕ وَننَس منٛز چھُ تہٕ چاچہِ وَننَس منٛز چھُ، بہٕ ہاوٕ قسمہٕ سان، کیٛازِ مےٚ چھُنہٕ نہ دُشمَنٕے کانٛہہ تہٕ نہ دوستٕے، یۄس کَتھ آسہِ سۄ چھِ ژَلان پانَے نیٖرِتھ۔ یہِ بابہٕ وَننَس منٛز، یِہوٚے بابہٕ کوٚر لفظ قرآنِ مجیدَس۔ یِہوٚے بابہٕ لفظ چھُ حضرت یوسف، یِم بٲے حضرت یعقوب سُنٛد۔ وٕچھ، کَتہِ پٮ۪ٹھ کٔتہِ لَٹہِ بوٗزُو تۄہہِ بابہٕ۔ قالوا یا اب، آے سانہِ بابہٕ، آے سانہِ بابہٕ۔ کَرو نا أسۍ تہِ گَرِکٮ۪ن بٕڑَن ماجَن، آے میٛٲنۍ موج، اگر زِندٕ آسہِ، اگر وُڑنِس تَل آسہِ، اگر پیٚمٕژ آسہِ، خۄدایَس پَتہٕ دِمو بہٕ گارنٹی، اَمہِ سۭتۍ یہِ تہِ پیٚیہِ سۭتۍ تہِ مۄکلہِ۔ کیٛازِ یہِ آواز گژھِ خۄدایَس خۄش، یہِ گژھِ خۄش۔ ژھڑے نٮ۪ماز گژھِ نہٕ کَس خۄش، گژھِ کَمہِ سۭتۍ خۄش؟ کَمو نٮ۪ماز سۭتۍ؟ میٛانیو نٮ۪ماز سۭتۍ کیٛاہ خۄش؟ اگر پَتہٕ آبہٕ سیر اَنو أمِس ماجہِ نِش یا مٲلِس نِش، تَتھ ترٛاوو نُنہٕ تولہٕ کھنٛڈ، مَتہٕ ترٛاوتَس نُنہٕ تولہٕ۔ ژھوٚرُے گاسہٕ گُڑ اَن تہٕ تَمہِ سۭتۍ دِتَس پھَش، صابَن مَتہٕ اَن تہٕ۔ أتی دِہَس مۄٹھِ چیٖرِتھ۔ پتہٕ ہا بوٗزِ راتَس کیٛاہ وَنَس۔ اَتھ چھُنہٕ پتہٕ قۭمَتھ یُس راتَس وَنہِ۔ ییٚلہِ ماجہِ تہِ کَرو، پتہٕ دَپوس، ہے، بہٕ کَرَے کَشَن ظُلُم۔ کَشُن چھُ آسان آمُت، کیٛازِ یہِ اَتھٕ چھُنہٕ فی الحال پٔتۍ کِنۍ کٲنٛسہِ۔ اَتھ چھِکھ وۄنۍ تھٲومٕتۍ تِم نایلٲنٕکۍ تِم اَتھٕ۔ تۄہہِ ما آسیو وٕچھمُت؟ تِم چھِ وۄنۍ، تَمہِ سۭتۍ چھُنہٕ یِوان تیوٗت کَشنہٕ کینٛہہ، یوٗت اَتھو سۭتۍ یی کَشنہٕ۔ اگر وۄنۍ کَشَن زٕلا تہِ دِمو أمِس بٕڑٕ ماجہِ یا بٕڑٕ مٲلِس یا أمِس بٮ۪مارَس یُس یہِ آسہِ پیوٚمُت، سُہ چھُ بٕڑٕ سٕنٛدِ کھۄتہٕ آسان بدل۔ پَتہٕ دِموس کَلَس چیٖپ، پَتہٕ دِموس گردَن۔ گردَن چھُ بٕڑَس آسان تھٔچمٕژ۔ أمِس چھُ گردَنہِ تھپھ کَرنہٕ سۭتۍ قرآنَس پَتہٕ زَن گُلکوز پٮ۪وان۔ یِمَن ہۄچھمٕژَن زنٛگَن چھُ أمِس زَن مٲلِش کَرٕنۍ۔ کیٛازِ اَسہِ بیٚہہِ نہٕ، ییٚلہِ اوٚتَتھ واتو، پَتہٕ چھُ تَران یہِ فِکرِ۔ بہٕ چھُسو وَنان أزکہِ دُہُک قسم، نٮ۪ماز تہِ چھِ ضروٗر پَرنہِ، باقٕے چیٖز تہِ کَرٕنۍ، مگر یہِ بَنہِ نوٗرٌ علیٰ نوٗر۔ اَتھ چھِ وَنان سونے پر سُہاگا آسہِ بَنہِ۔ اَتھ چھَنہٕ لاگَتھ کِہیٖنۍ، 10 مِنَٹ لَگَن۔ راتھ چھےٚ عیٖز بٔڑ۔ تہٕ خٲر، اَسہِ دِیِن اللہ تعالیٰ توفیٖق۔ أسۍ کَرو پنٛنٮ۪ن مالٮ۪ن ماجٮ۪ن۔ قال، وٕچھِو کیُتھ میوٗٹھ لفظ چھُ۔ بیٚیہِ پَرو أسۍ۔ یہِ چھُ میوٗٹھ لفظ، قرآنُک لفظ۔ ییٚلہِ قرآنُک لفظ یہِ آسہِ میوٗٹھ، مُبارک چھُس بہٕ کران ییٚمہِ علاقہٕ منٛز مُقام کٮ۪ن یہِ بابہٕ وَننَس۔ خبر آز چھا وَنان بابہٕ؟ برٛونٛہہ ٲسۍ وَنان۔ آز تہِ ؤنۍزیو بابہٕ۔ دٔپۍزیو، یہِ چھُ قرآنَس منٛز۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن۔ قالوا، ساروی ووٚن یِکوَٹہٕ۔ یہِ چھُ جمع، ساروی ووٚن یِکوَٹہٕ۔ عرض کوٚرُکھ، یا أبانا، اے سانہِ بابا، ووٚنمَے حض۔ ما نبغي، ییٚمہِ کھۄتہٕ کیٛاہ خوشیا؟ ہُہ دٔلیٖل ؤنِتھ۔ ہے، کیٛاہ دٔلیٖل، کیٛاہ خوشیا؟ ییٚمہِ کھۄتہٕ کیٛاہ کرِ ہے اِنسان اَسہِ؟ ما نبغي، ییٚمہِ کھۄتہٕ کیٛاہ زَنان؟ چھِنہ أسۍ وَنان کُنہِ ساتہٕ، ییٚمہِ کھۄتہٕ کیٛاہ سونٛچ؟ ییٚمہِ کھۄتہٕ کیٛاہ خوشی؟ خۄداے اَسہِ تہِ واتناوان۔ یہِ چھُ الگٲب پَتہٕ ژَلان یہِ۔ ہُم آسہِ ووٚنمُت کیٛاہ خوشی؟ تُہۍ کیٛازِ یہِ خۄش؟ کیٛاہ خوشی چھِ؟ عرض کوٚرُکھ، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قالوا يا أبانا، یہِ ووٚن مےٚ وۄنۍ پانے، یا أبانا، یہِ چھُنہٕ اَتہِ دوٚیمہِ لَٹہِ لیکھِتھ، اَتٮ۪تھ کیٛاہ؟ یہِ چھُ مےٚ خۄش گژھان یہِ لفظ۔ بیٚیہِ ووٚن تِمو، بابا، کیٛاہ وَنان چھِ أسۍ؟ ژےٚ کیٛاہ وَنو أسۍ بابا؟ کیٛاہ؟ بضاعتنا ردت إلينا۔ یُس اَسہِ پونٛسہٕ نِیو، ژےٚ ہا دیُتُتھ، ژےٚ ہووُے اَسہِ۔ سُہ ہا چھُ اَسہِ سارنٕے گُنَن منٛز تٔمۍ ترٛوومُت واپس۔ ردت إلينا، سُہ آو اَسہِ واپس۔ سُہ چھُ تٔمۍ، اَمہِ کھۄتہٕ کیٛاہ خوشی؟ باب تہِ آسہِ خۄش گوٚمُت۔ تٔمِس آسہِ بحیثیتِ پیغمبران، پیغمبران پتہ دٔلیٖل کیٛاہ چھِ۔ تٔمِس تہِ آسہِ توٚرُن فِکرِ، ہُمن ما ترِ فِکرِ؟ تِم چھِ رۄپیَن سۭتۍ۔ تِم کۄس خوشی مناوَن؟ تِمن میجہِ رۄپیہِ 10 10 واپس۔ بابن آسہِ بدل پٲٹھۍ خوشی منٲومٕژ، اَمیُک فلسفہٕ آسہِ تٔمۍ ژیوٗنمُت۔ یورٕ چھُ حضرت یوٗسفس پتہ کیٛاہ فلسفہٕ، ہورٕ چھُ حضرت یعقوٗبس پتہ فلسفہٕ۔ ہُمن چھُ پتہ رۄپیہِ دِژٕکھ، مہمان نوٲزی کٔرٕکھ۔ تہِ تہِ چھَنہٕ تِمن پتہ کیٛازِ کٔرٕکھ۔ تِم چھِ أتھۍ سۭتۍ، چاے دِژٕکھ، قہوٕ دیُتُکھ، چنٛد کٔتۍ تھٲیِکھ، بستر ترٛووُکھ، ہُہ کوٚرُکھ، یہِ کوٚرُکھ أتھۍ سۭتۍ۔ مگر ہُہ سَنٮ۪ر چھَنہٕ تِمن پتہ کیٛازِ۔ ہُمن نَے کران، نہٕ اَسہِ کیٛازِ کوٚرُکھ؟ تۄہہِ وٕچھ۔ اَمہِ پتہٕ کیٛاہ گوٚو؟ اَمہِ پتہٕ بیٖٹھۍ، وۄنۍ چھُ روتل، وۄنۍ چھُ میٹھے۔ بابن ووٚنُکھ، تۄہہِ چھُو بیٚیہِ دِنہٕ، ییٚلہِ یہِ مۄکلہِ پتہٕ دِنہٕ اَسہِ بیٚیہِ۔ تہٕ ووٚنُس، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قالوا لا تعطوني الكيل۔ نہ، کینٛہہ دِنہٕ، کینٛہہ دِنہٕ۔ کیٛازِ دِنہٕ؟ تتہِ تیٚلہِ گٔے تۄہہِ یوٗت چھُو تھٮ۪کان۔ ہتا بابا، أسۍ کیٛاہ وَنَے، تٔمۍ تھوٚو نا شرط۔ دوٚپنَس کیٛاہ؟ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قالوا يا أبانا. أخانا۔ کرکھ نا کٲم، ییٚلہِ أسۍ بیٚیہِ گژھو، یہِ بوے تہِ نِمون أسۍ سۭتۍ۔ یہِ بوے تہِ نِمون أسۍ سۭتۍ۔ یہِ ووٚتھ نہٕ ہٹہِ حضرت یعقوب۔ کیٛازِ تٔمۍ ووٚن، اگر نہٕ سُہ سۭتۍ آسہِ، تیٚلہِ نہ سا دِمو نہٕ بہٕ کینٛہہ، تیٚلہِ میلہِ نہٕ اَسہِ تہِ۔ لا کیل منا، تیٚلہِ میلہِ نہٕ اَسہِ تہِ۔ اگر وۄنۍ بوے اَسہِ سۭتۍ یِیہِ۔ قالوا ائتوني آباءنا۔ اے سانہِ بابے، کیٛاہ سوزُن سۭتۍ؟ أخانا، سون بوے۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ نَکْتَلْ، اَمہِ سۭتۍ میلہِ اَسہِ راشن أمِس تہِ، بیٚیہِ میلہِ اَسہِ تہِ، بیٚیہِ روزِ عزت۔ اَسہِ حظ چھُ تَتہِ وعدٕ دیُتمُت، اَسہِ چھُ تَتہِ وعدٕ تٔمِس دیُتمُت، أسۍ کَرو کوٗشِش۔ ییٚلہِ تٔمۍ أسۍ رۄخصت کٔرۍ، تٔمۍ حظ دوٚپ یہِ شرط، ووٚنہوس نا سورُے۔ اَسہِ کیٛاہ وۄنۍ ژوٚل تَتہِ نیٖرِتھ؟ کیٛازِ تٔمۍ حظ کوٚر اَسہِ مہمان نوٲزی۔ بیٚیہِ نہ ووٚنُن نہٕ غلط تہِ کینٛہہ۔ تٔمۍ دوٚپ، تُہٕنٛز گُنہٕ تہِ مےٚ۔ آز وٕچھِو تٔمِس ورٲے، مگر بیٚیہِ أنِو تُہٕنٛز تہِ۔ اَسہِ کیٛاہ ووٚن تٔمِس، یہِ چھُس پاوَے یاد۔ قالوا سنراود عنه، اَسہِ حظ دوٚپ تٔمِس، ضروٗر کَرو أسۍ اَتھ پٮ۪ٹھ کٲم، أسۍ وَنو پنٛنِس بابَس۔ کیٛاہ وَنوس؟ وَنوس یقول، أسۍ وَنو تٔمِس، یا أبانا، اے سانہِ باب، ائتوا أخانا معنا، اَسہِ سۭتۍ سوزتن یہِ سون بوے، أخانا، سون بوے سوزتن اَسہِ۔ تِم چھِ میوٗٹھ الفاظ کران استعمال۔ ییٚلہِ یہِ سٲرٕے دٔلیٖل ؤنِکھ، اَمہِ پتہٕ ووٚنہوس، یہِ نہٕ ژےٚ وہمہٕ روزی، کیٛازِ ژےٚ چھُے برٛنٛہِم وہمہٕ، ژےٚ چھُے بنیومُت تی۔ مگر اَسہِ نہ تَتھ منٛز تہِ خطا کینٛہہ۔ اَسہِ ووٚن نہ تَمہِ ساتہٕ تہِ سُہ کیو رام۔ ژےٚ بیوٗٹھ یا نہ بیوٗٹھ یا، مگر ژےٚ چھُے تجرُبہٕ گوٚمُت۔ اَسہِ پٮ۪ٹھ نہ ژےٚ اعتماد چھُے نہٕ، یہِ چھُ اَسہِ پتہ۔ مگر قسم تہِ آسان یِمو ہٲومٕتۍ۔ اَسہِ نہ چھَنہٕ تَتھ منٛز دخل کِہیٖنۍ۔ ژٕ کھیو رام۔ وۄنۍ چھُے ژےٚ بروسہٕ چھُے نہٕ ژےٚ اَسہِ پٮ۪ٹھ کینٛہہ۔ تہٕ یِم چھِ وَنان اَتھ بروسہٕ کرنَس جواب۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قالوا يا أبانا، تُہۍ تہِ ؤنِو یا أبانا۔ یہِ گوٚژھ اَسہِ عادت گژھُن۔ یہِ گوٚژھ اَسہِ عادت۔ اَدٕ مول ٲسۍتن، سُہ ٲسۍتن چور۔ ہُہ ٲسۍتن ڈی سی نیٚچوٗ۔ مول چھُ مول۔ ہُمِس ٲسۍتن پَلو پرٛٲنی۔ مول چھُنہ مول، یہِ چھُنہ أمۍ سٕے زامُت، یہِ چھُنہ أمی روٚچھمُت۔ أمۍ چھُنہ سختی ہیٚژمٕژ، أمۍ چاڑِ ماجہِ تہِ تہٕ چٲڑۍ مٲلۍ تہِ۔ اگر یہِ ڈی سی یور، افسر یور، لیکچرار یور، انجینئر یور، گرِ وَنہِ مٲلِس، بابہٕ میانیو، ہتاے مٲج میٲنۍ، کٲشُر لفظ۔ اُمی پُمی ترٛٲیِو تُہۍ۔ اُمی تہِ چھُ عربی لفظ، اُمی مُمی کیٛاہ تام۔ ڈیڈی پیڈی، اَتھ چھُنہٕ تیوٗت لطافت مےٚ باسان۔ ییٖژ لطافت بابا بیٚیہِ چھُ پیور کٲشُر۔ اَتھ چھُ میچھر۔ بابہٕ تہِ گژھِ اَمہِ لفظہٕ سۭتۍ خۄش کُنان۔ یہِ چھُ مےٚ تجرُبہٕ، تُہۍ کٔرۍزیو یہِ تجرُبہٕ۔ مہ ؤنِو ہُم ڈیڈی۔ ؤنِو بابو آنٛگنہٕ منٛزَے ؤنِو، بابا أتۍ چھُکھا، بابا وارَے چھُکھا۔ پَتہٕ کٔرۍزِ مےٚ لٮ۪کہٕ ژٕ۔ اَمہِ سۭتۍ کیٛاہ میلہِ؟ کَڑ لٮ۪کَے۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قالوا يا أبانا إنا له حافظون۔ ابا، آے سانہِ بابا، یُس ژےٚ وہم چھُ سُہ ترٛاو۔ إنا له، تٔمِس کرو أسۍ ضروٗر حفاظت۔ اگر برٛونٛہِم پٲٹھۍ ہوٗن آو وَتہِ ؤتھِتھ، کینٛہہ بلاے آیہِ ؤتھِتھ، کانٛہہ دُشمن آو، آز ترٛاوو نہٕ سُہ ہوٗن أسۍ کینٛہہ۔ آز کرو أسۍ جنگ۔ تَمہِ ساتہٕ گٔے بے خبری، أسۍ ٲسۍ ہوکُن، گٔے بے خبری، مگر آز روزو نہٕ أسۍ بے خبر۔ لحافظون، لامِ تٲکیٖد کٔرِتھ۔ بابا، آز کر ژٕ اَسہِ پٮ۪ٹھ پَژھ۔ آز کر اَسہِ پٮ۪ٹھ پَژھ۔ اَتھ کیٛاہ نیرِ بیٚیہِ معنی؟ بیٚیہِ نیرِ معنی، ییٚلہِ کانٛہہ غلط کران چھُ، أمِس پٮ۪ٹھ چھُ پَژھ گژھان۔ نیرِ؟ ییٚلہِ کانٛہہ غلط کران چھُ تہٕ اَپُز وَنان چھُ، اَپُز دٔلیٖل کران چھُ پیش، پوٚز بناونٕچ، آسان تہِ زَن پوٚزُے۔ آسان تہِ زن پوٚزُے، مگر یہِ چھُ پوٚز، یہِ چھُ اَپزُے آسان، اَپُز چھُ اَپزُے۔ أمِس چھُ باسان، میون یہِ اَپُز نا توٚر نہٕ بیٚیِس فِکرِ۔ میٲنۍ یہِ مکٲرۍ ییٚلہِ تہٕ جال سٲزی نا آیہِ نہٕ أمِس، ییٚمِس مےٚ ووٚن۔ تٔمِس چھُ آسان پوٗرٕ آمُت سمجھ۔ مگر سُہ چھُ آسان بیٚیِس چیٖزس سۭتۍ۔ اللہ تعالیٰ چھُ وَنان، کر پردٕ۔ اللہ تعالیٰ چھُ وَنان، کر درگُزر، مہ وَنُس کِہیٖنۍ۔ اکھ وقت واتہِ، ییٚلہِ یہِ پانَے پھٹہِ۔ مگر یہِ چھِنہٕ أسۍ کران کینٛہہ۔ کٔرِن کھٔجِن، پھیٖرِن گرٕ پتہٕ گرٕ، کھٔسِن سپیٖکرن، پھلٲنۍ چھُ غلط۔ کتھ کر صبر، یِہوٚے گوٚو نار ژاپُن۔ یِہوٚے گٔے کوہس کرنہِ اَٹہٕ۔ لیٚکھ کڑنہِ گٔے نہٕ کوہس اَٹہٕ کرنہِ۔ آنگنن منٛز حملہٕ کرنہٕ سۭتۍ گٔے نہٕ کوہس کرنہِ اَٹہٕ۔ اَسہِ نِش چھِ سۄے بہادری، نہ، سۄ چھَنہٕ کانٛہہ۔ اَٹہٕ کرنہِ چھےٚ اَتھ کرُن صبر۔ یِہوٚے گوٚو کوہ تُلُن نکھس۔ یِمے گٔے نارٕ تٮ۪نٛگل ژاپٕنۍ۔ اَسہِ چھُ تھوٚومُت یاد نارٕ تٮ۪نٛگل ژاپ۔ کُس آے مےٚ ووٚن اَکہِ دۄہ سُرس، ہُتھ اَتھ نہ سڑیمتِس سوٗرس منٛز تہِ نَے اَتھ ترٛاوُن نہٕ نارٕ تٮ۪نٛگل جالس منٛز۔ ترٛاو خۄدایَس پٮ۪ٹھ۔ سُہ چھُ کیٛاہ؟ ساروی کھۄتہٕ بوٚڑ قٲضۍ چھا؟ بوٚڑ فٲصلہٕ کرن وول، احکم الحاکمین عربی۔ حٲکمن ہُنٛد حٲکم، فٲصلہٕ کرن والٮ۪ن ہُنٛد۔ مگر صبر ہا چھُے کرُن، اتھ ہا لگہِ ؤری 6 رٮ۪تھ، اتھ لگان چھِ، ضروٗر چھُ لگان۔ کیٛازِ تتہِ چھِ دیٖری، یہِ چھُ آمُت پتہٕ پٮ۪ٹھے، اندھیری چھنہٕ۔ قالوا يا أبانا إنا لها حافظون۔ أسۍ کرو وۄنۍ ضروٗر، أسۍ نہ وٕچھو نہٕ، أسۍ نِمون سُہ منٛزٕ باگ۔ یورٕ تہِ روزوس، ہورٕ تہِ روزوس، پٔتۍ کِنۍ تہِ روزوس، مگر توتہِ بیوٗٹھ نہٕ وۄنۍ۔ توتہِ بیوٗٹھ نہٕ۔ اتھ منٛز لگہِ اَسہِ سبق۔ یُس اَکہِ ساتہٕ بددیانتی کرِ، خواہ اوقافس کرِ، خواہ گرس منٛز کرِ، خواہ پِترِ سۭتۍ کرِ، بٲیِس سۭتۍ کرِ، کُنہِ تہِ معاملاتن منٛز، شراکت کٮ۪ن معاملاتن منٛز، یا کانٛہہ آسہِ نوکر، ہوٹلس منٛز آسہِ، مِلہِ منٛز آسہِ، مِشیٖنہِ منٛز آسہِ، تٔمِس پٮ۪ٹھ چھُ اعتبار گژھان ختم۔ تٔمِس چھُنہٕ تران فِکرِ مےٚ گوٚو اعتبار۔ پتہٕ چھُ تٔمِس طریٖقہٕ سان یِوان وننہٕ، وُہٕرۍ 6 رٮ۪تۍ۔ وۄنۍ اوٚن اَسہِ بدل مۄہنیو، ژےٚ چھِ تکلیٖف گژھان، تۄہہِ چھُو گرِ تہِ کٲم، تہٕ ژےٚ چھِ گرِ خاندارِنۍ بٮ۪مار، ہُہ چھُ، یہِ چھُ، تہٕ وۄنۍ چھِ أسۍ ژےٚ رۄخصت کران۔ یہِ چھُنہٕ أمِس یِوان سمجھ کینٛہہ۔ امانت دٲری گٔے کہِ ہیٚرِ پٮ۪ٹھ ترٛاوُن یِم آمدن، کیٛازِ یہِ چھُنہ موٚزوٗر پیشہٕ۔ میٛانٮ۪ن یِمن اولادن چھُنہ گژھُن، کانٛہہ چھُ وانس پٮ۪ٹھ گژھان، کانٛہہ چھُ مِلہِ منٛز گژھان، آزمٲیش کرنہٕ خٲطرٕ ترٛاوُن لیٚمپہِ پٮ۪ٹھ رۄپَے۔ وۄتھرٕنۍ ژٕ دَپَکھ، یِم چھِ مے پیٚمژٕ، ژےٚ نے اوسُے نہٕ چَندَس کینٛہہ۔ ہے، یِمَے مےٚ وۄتھرٕنۍ پٮ۪ٹھ ترٛایہِ، یِم ہا چھےٚ یِمو تھایمَژٕ روتلہِ ژوٗرِ ژوٗرِ۔ ہیٚرِ پٮ۪ٹھ ترٛاوُن۔ آمدن دَپنَے اَن لیٚجوٗ، ژےٚ تَتھ منٛز آسان رِستہٕ دیگ۔ ژٕ دَپَکھ، وۄنۍ کَم گٔنٛزرٲے؟ تِم آسان گٔنٛزرِتھ۔ تِم آسان گٔنٛزرِتھ، وال اَتھٕ تہٕ کھےٚ۔ لٲلَس پَتہٕ آسان تِم گٔنٛزرِتھ۔ یِتھَے پٲٹھۍ کۭتیٛاہ چیٖز وَنو بہٕ، یِم چھِ تجرُبات۔ یہِ چھُنہٕ وازٕے یوت ییٚتہِ۔ یہِ چھُ واز۔ مگر یہِ چھُنہٕ ہُہ، یہِ ہسا یہِ صحرا، یہِ چھُ سبق سانہِ خٲطرٕ، یِمن مرحلن منٛز، یِمن منٛز أسۍ پکان چھِ۔ زندگی ہٕنٛدۍ تجرُبہٕ۔ تیٚلہِ کیٛاہ فٲیدٕ گوٚو جمعہ؟ سیوٚدُے پکو، ترجمہٕ کرو تہٕ پکو، تَمہِ سۭتۍ کیٛاہ یِیو فٲیدٕ؟ وٕنیُک تام کیٛاہ آو فٲیدٕ اَمہِ سۭتۍ؟ دُنیاہَس، بڑٮ۪ن جمٲژن منٛز، بڑٮ۪ن جامعن منٛز۔ أسۍ وَنو مرکزُک جامع چھُ سرینگر یا درگاہ۔ تِمن تھٲیِو قسم، یِم تَتہِ وٕنکیٚس چھِ یا راتھ آسہِ۔ قسم تھٲیِو، کیٛاہ آو پَلہِ؟ ییٚلہِ یِم رِستہٕ گٔنٛزراوان، یِمو چھِ کَتھ کٔرمٕژ، ژٕ تھاو گٔنٛزرٲیِتھ۔ اَدٕ رَٹَن یِم پَتہٕ أمِس نفرَس گَرِ۔ اَتہِ لوٚگ اَکھ کَم۔ ڈوٚل ییٚتہِ۔ وۄنۍ چھَنہٕ گٔنٛزرٲیِتھ تھٲومٕتۍ۔ ژٕ دَپَکھ، ہے، وۄنۍ کَتہِ آسَن یِم آسن لایلَس پَتہٕ گٔنٛزرٲیِتھ تھٲومٕتۍ۔ یِمے چیٖز چھِ آسان۔ کیٛازِ وٕچھ، یہِ چھُ جوانَن ہِنٛدِ خٲطرٕ، یہِ چھُ تِمَن، یِمَن فیٖلڈَن منٛز گژھُن، یِمَن وۄپَر گَرَن منٛز گژھُن۔ یِمَن اَہَن ژور زیرٕنۍ چھِ بیٚیِس نِش، غٲرَس نِش، غٲر ماجہِ نِش۔ پَتہٕ چھُ بیٛاکھ چیٖز ساروی کھۄتہٕ بوٚڑ، یُس وٕنکیٚس نایاب چھُ، سۄ گٔے چشم۔ سۄ گٔے چشم۔ اَمِچ غریٖبی چھِ وٕنکیٚس سخ۔ ساروی کھۄتہٕ یہِ چھُ ہُمہِ کبابہٕ کھۄتہٕ تہِ مُشکِل۔ ہُم رۄپیہِ 10۔ تَتھ کَرَن برداش، دَپَن غریٖبی ٲس، اَتھٕ ڈوٚلُس۔ اَتھٕ ڈوٚلُس، نفس اوسُس، کھیوٚن رِستہٕ۔ اَتھ پٮ۪ٹھ گژھِ نہٕ مسلہٕ کینٛہہ۔ اَتھ پٮ۪ٹھ لَگہِ نہٕ مُقدِم کینٛہہ، اَتھ پٮ۪ٹھ ژھیٚنہِ نہٕ پرچہٕ کینٛہہ۔ اگر چشم درٛاے خراب، یہِ چھُ یِمو اولاد دٔپِتھ گرس منٛز تھوٚمُت۔ ہُم درٛاے کُنہِ جایہِ سفرس، تِمن گوٚو جوٚم، دوٚپُس، ییٚتہِ چھے بٔچی زٕ، ییٚتہِ چھِ نۄش، یہِ چھے حوالہٕ باقٕے سورُے۔ أمۍ آسہِ نۄشہِ نِمٕژ اورٕ یِتھ، أمۍ آسہِ کوٗرٕے نِمٕژ اورٕ یِتھ، أمۍ آسن تٲویٖز کٔرمٕتۍ، أمۍ آسہِ کیٛاہ تام کوٚرمُت۔ ہُم چھِ پتہٕ منٛگان قبر، سۄ کتہِ گژھِ؟ پھٕٹمٕژ ما چھِ قبر گژھان یَلہٕ، مگر منٛگان چھِ قبر۔ لہذا میانیو اولادو، تۄہہِ چھُو لُکھ گرن منٛز گژھُن، زندگی چھو گُزارُن، وۄپرن منٛز چھُ گژھُن۔ حسیٖن کورٮ۪ن منٛز چھُ گژھُن، نارٕ تٮ۪نٛگلن منٛز چھُ گژھُن، مالدار گرن منٛز چھُ گژھُن۔ زندگی چھےٚ گُزارٕنۍ۔ خان مُلٲزِم دٔپِتھ گٔژھتو یا مٔزوٗر دٔپِتھ گٔژھتو، یِمن چیٖزن ہیٚیِو کٲم، یِمن قرآن کٮ۪ن مسلن ہیٚیِو کٲم۔ تَمہِ ساتہٕ ؤنۍزیو پتہٕ تٔمۍ کیٛاہ ووٚن، کُس آسہِ کُس نہٕ آسہِ۔ ییٚلہِ یِمو پنٕنۍ کِنۍ تٲکیٖدی طور ووٚن، آز کرو نہٕ أسۍ خیانت کینٛہہ، تَمہِ دۄہ گٔیہِ غلطی۔ کیٛاہ غلطی گٔیہِ؟ غلطی تہِ گٔیہِ نہٕ۔ أسۍ لٔگۍ ہوکُن۔ تیٖر ٲسۍ ژٔلمٕتۍ، أسۍ لٔگۍ توکُن۔ ییٖتِس کالس أسۍ واژے پتہٕ، وَنان چھُنہ، مگر تَمہِ ساتہٕ اوس نہٕ موقعہٕ۔ آز چھُنہٕ سُہ دٔلیٖلٕے۔ تُہۍ بوٗزِو وۄنۍ مول کیٛاہ وَنہِ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قال هل آمنكم عليه۔ ہل، دُچشم تہٕ لام، ہل۔ اکھ گوٚو ہل ہَیہِ سۭتۍ، سُہ گوٚو حلِ مُشکِل، یا حل کرُن کانٛہہ سوال، یہِ حل کرُن، یعنی یہِ مسلہٕ کھول۔ یہِ چھُ دُچشمہٕ سۭتۍ ہل، ہے یَتھ وَنان۔ یہِ چھُ سوالیہ، یہِ چھُ کوسچن۔ ہل کیٛاہ؟ آمنکم علیہ، اَسہِ چھُنہ یُتھُے اعتبار کوٚرمُت تۄہہِ پٮ۪ٹھ، تٔمِس پٮ۪ٹھ، علیہ، یوٗسفَس پٮ۪ٹھ۔ یُتھ اعتبار تُہۍ وَنان چھِو، أسۍ کَرو بنیامینَس پٮ۪ٹھ۔ یُتھُے اعتبار چھُنہ مےٚ تَمہِ دۄہ تہِ کوٚرمُت تٔمِس پٮ۪ٹھ، یعنی یوٗسفَس۔ جواب۔ یہِ چھِ یِہٕنٛز، یہِ ہسا یہِ امانت دٲری عیان گژھان۔ یِمن چھُنہٕ مٲلِس چھُنہٕ یِمن پٮ۪ٹھ اعتبارٕے۔ مٲلِس چھُنہٕ اعتبار۔ یُس مٲلِس وۄنۍ صندوٗقس وَسہِ، یُس مول بیٚہنایہِ نۄشہِ وانس یا نیٚچوِس، پتہٕ آسہِ اَتہِ خیانت گٔمٕژ، پتہٕ آسن اَتہِ چیٖزٕے غٲب گٔمٕتۍ، تٔمۍ آسہِ کوٚت کیٛاہ کوٚرمُت آسہِ۔ مٲلِس چھُ ڈلان، کڑٮ۪س کوٚت؟ نیٚچوٗ ہے چھُس، کڑٮ۪س ما؟ مگر اعتبار چھُس ڈلان، دِلس منٛز چھُس ٹھیس آسان ووتمُت۔ مٲلِس تہِ چھُ آسان یہِ گوٚمُت۔ وۄبرٕ سٕنٛز چھَنہٕ کَتھٕے۔ چھُنہ مٲلِس آسان بازے، سُہ ہیٚکہِ ہسا میون تنخواہ تہِ گٔے ژےٚ حوالہٕ، بیٚیہِ اوے اورٕ باغس رۄپیہِ لَچھ، سُہ تہِ گٔے ژےٚ حوالہٕ، بیٚیہِ یی نوٚمَن تیٖرن ویٖرن تہِ کیٛاہ ژےٚ ہتا، یہِ چھُ چونُے گژھُن۔ یہِ زَن کھیٚیہِ وۄنۍ، یہِ ہسا یہِ ہوٹل، یہِ زَن خرچایہِ چرسَس پٮ۪ٹھ، یہِ زَن کھیٚیہِ راتَس یِم چیٖز وٕنکیٚس ڈرٛگٕس چھِ، یہِ زَن گِنٛدِ زارَس۔ وٕچھِو کۭتیٛاہ چھِ پھۄنٛگڑٕ گٔمٕتۍ تَتھ۔ مول ییٚلہِ وٕچھ، ہے، مےٚ اوس خانٛدر کرُن کورِ، ہے، مےٚ اوس، ہے، تِم پونٛسہٕ کتہِ آو؟ دَپس، تِم پونٛسہٕ اَن۔ ہے، تِم چھِنہٕ کُنے، تِم چھِنہٕ کُنے۔ وَلہٕ سا پتہٕ وٕچھو۔ گوٚو مٲلِس تہِ ڈلہِ اعتبار، ماجہِ تہِ ڈلہِ اعتبار۔ باضے چھِ بُڈٕ موج، تٔمِس اَتھِ چھِ خمدن آسان تھٲومٕتۍ پونٛسہٕ، پٮ۪نشن آسہِ کینٛہہ آسہِ۔ یہِ چھِ پتہٕ اولادس دپان، گژھ رَٹ ژٕ، تٔمِس چھُ ٹاٹھر آسان زیادٕ۔ مگر بُجہِ ماجہِ پیوٚو ڈاکٹرس نِش گژھُن، أمِس پیوٚو آستان گژھُن۔ گوٚبریا، تَلہٕ تِمو پونٛسو منٛز دِ گاڑِ کِراے، تِمے گٔے خرٕچ، یہِ چھُنہٕ وَنان وۄنۍ أمِس تہِ ڈوٚل۔ ییٚلہِ یِمن اعتبار ڈوٚل، اولاد چھُ ضروٗر، ماجہِ تہِ تہٕ بَتہٕ دِن ضروٗر، مگر اعتبار ڈوٚل۔ اعتبار ڈَلُن گوٚو سورُے واریاہ غریٖب۔ اعتبار ڈَلُن گوٚو طوٗفان۔ ییٚلہِ وۄنۍ خۄدایَس تہِ ڈَلہِ اعتبار بنٛدَس پٮ۪ٹھ، نبی سٲنِس تہِ ڈَلہِ اعتبار، اولیاہَن تہِ ڈَلہِ، تیٚلہِ کُس لوٚگ؟ خۄدا، یہِ گوٚو دُنیٲیی اعتبار۔ ییٚلہِ وۄنۍ اَسہِ دیٖنی اعتبار آے، یُس اَسہِ وعدٕ کوٚرمُت چھُ، الست بربکم، چھا؟ تَتہِ چھُ اقرار اَسہِ کَرُن۔ ییٚلہِ تَتھ أسۍ ژوٗر ژانو، تَتھ أسۍ خیانت کَرو، خۄدایَس تہِ روٗد نہٕ اَسہِ پٮ۪ٹھ، رِزِق دِیہِ، سُہ چھُ رۄب۔ رِزِق دِیہِ میوٗٹھ میوٗٹھ، اَمہِ کھۄتہٕ زیادٕ، مگر اعتبار روٗز۔ اعتبار روٗز۔ یِتھ پٲٹھۍ مول دِیہِ أمِس رِزِق، کَڑٮ۪س وۄنۍ یہِ گَرِ۔ یَتھ پٮ۪ٹھ لَگہِ پنچاٹھ، ہے، یُتھ چھُ، تیُتھ چھُ، توتہِ چھُ چون۔ ہُہ چھُس وَنان پَتہٕ، تیٚلہِ کون چھُس بہٕ؟ شیطان پنچاٹٮ۪ن، تیٚلہِ ؤنِو مےٚ بہٕ کون؟ ہے، جعل سازا، کیٛاہ وَنان چھَکھ تیٚلہِ وَن مےٚ بہٕ کون چھُس؟ سُہ ہا گٔے مجبوٗر یہِ وَننہٕ خٲطرٕ، ژٕ چھُکھ حرام، ژٕ چھُکھ غلط۔ چھا پھیران زِٹھٮ۪ن؟ تیٚلہِ ؤنِو مےٚ زِٹھو بہٕ کون چھُس؟ ہے، جعل سازا کون؟ ؤنِو مےٚ بہٕ کون چھُس زِٹھٮ۪ن کران پریشان؟ اے میانیو گوٚبریو، ہل آمنکم علیہ، مےٚ چھُنہٕ گۄڈٕ تۄہہِ پٮ۪ٹھ اعتبار کوٚرمُت، مےٚ اوس تَمہِ ساتہٕ تہِ اعتبارٕے کوٚرمُت، مےٚ اوس تۄہہِ پٮ۪ٹھ تہِ تَمہِ ساتہٕ تہِ اوس مےٚ یہِ اَمہِ قٕسمٕچ پَژھ۔ اَتٮ۪ن چھُ آمنکم، مےٚ ٲس نہ تَمہِ ساتہٕ تہِ یِہوٚے پَژھ، یۄس تُہۍ وَنان چھِو وٕنکٮ۪س اَسہِ پٮ۪ٹھ کَرٕنۍ۔ علیہ، کٔمِس پٮ۪ٹھ؟ علیہ چھُ صیغہ غائب، اشارٕ کٔمِس چھُ؟ مےٚ ٲس نا تَس پٮ۪ٹھ تہِ تۄہہِ سۭتۍ یِژھٕے پژھ کٔرمٕژ۔ اَمہِ پتہٕ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن۔ قال، بیٚیہِ فرموو، آمنتکم علیہ من قبل، من قبل، مےٚ ٲس نا اَمہِ برٛونٛہہ تہِ پژھ کٔرمٕژ۔ تُہۍ چھِو نا وَنان أسۍ کَرو ضروٗر حفاظت، اَتھ پٮ۪ٹھ چھُنہٕ مےٚ بھروسہٕ۔ تۄہہِ ووٚن نا تٲکیٖد ضروٗر کَرو أسۍ حفاظت۔ مول چھُ وَنان یِمَن، مےٚ چھُنہٕ اَتھ پٮ۪ٹھ بھروسہٕ۔ اَدٕ کَتھ پٮ۪ٹھ چھُم بھروسہٕ؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن۔ نہ گوٚبریو، تۄہہِ پٮ۪ٹھ چھُم نہٕ بھروسہٕ۔ مےٚ ہا چھِ دِلَن وۄٹھ کھیٚمٕژ۔ مےٚ ہا چھِ دِلَس چوٗرٕ گٔمٕتۍ۔ میون شیٖشہٕ ہا چھُ پھُٹمُت۔ نامُمکِن ہا چھُ اَتھ دِلہٕ کِس شیٖشَس واٹھ گژھُن۔ شیٖشَس ما چھُ واٹھ گژھان؟ دِلہٕ کِس۔ کِنہٕ گژھِ؟ دِل پھُٹ، اولادَس مُتعلِق زٲنۍزیو سٮ۪ٹھاہ مُشکِل۔ سٮ۪ٹھاہ مُشکِل۔ سُہ دِل کَمہِ سۭتۍ چھُ پھُٹان؟ ییٚلہِ لَتھ کَڑوس، ییٚلہِ زنٛگہٕ پھٕٹراووس، ییٚلہِ گَرِ کَڑون، ییٚلہِ نہٕ تہِ دِموس تَمہِ منٛزٕ یہِ الگ کھیٚیہِ، تَمہِ منٛز دِموس نہٕ کینٛہہ۔ اَتھ گژھِ نہٕ وٕچھُن کینٛہہ، بٕڈٕ کَڑُن سا، یہِ نہٕ سا، أمِس دَپان، اَسہِ چھِ گانٛگل گژھان۔ أمِس چھِ زَنان وَنان، اَسہِ چھِ گانٛگل گژھان۔ أمۍ سٕنٛزٕے گانٛگل، ییٚمۍ 70-60 ؤری چھِ اَتھ گَرَس منٛز کٔرمٕتۍ، أہٕنٛز چھِ پَتہٕ گانٛگل گژھان۔ مےٚ وَنیو یِمَن واریاہَن بٕڈَن، أڑۍ آسَن ییٚتہِ، أمِس گٔژھِو مخدوٗم صٲبُن، دستگیٖر صٲبُن، ریٖشی سُنٛد، تَتہِ وٕچھِو دارِ پٮ۪ٹھ۔ بیٚیہِ چھُ عزت، بیٚیہِ پٔرِو نٮ۪ماز، بیٚیہِ چھُنہٕ تَتہِ کِہیٖنۍ کَرُن۔ ییٚلہِ نہٕ مےٚ نِش دٔلیٖل ؤنِو خۄدایَس پٮ۪ٹھ، بہٕ تُلہٕ ہا تھوٚد تہِ کۭتیٛاہ ووٚن مےٚ۔ أمِس گٔژھِو ریٖشی صٲب، اَکھ چھِ نٮ۪ماز پَرٕنۍ۔ پَرِ نہ، تَتہِ نہ بنٛد گژھکھ نہٕ، دارِ پھوٚل چایہِ دام بَنہِ، ماز پھوٚل تہِ بَنی تھپہِ تھپہِ تہٕ گٔژھِو اَمہِ کھۄتہٕ، اَمہِ بے عزتی کھۄتہٕ، اَمہِ ذلالتہٕ کھۄتہٕ گٔژھِو مخدوٗم صٲب۔ اَسہِ اللہ تعالیٰ ہن اولیاء تِم بادشاہ چھِ اَسہِ۔ تَتہِ راتَس دۄہَس بَچہِ، نہ چھِ ژھانٛڈُن کِہیٖنۍ، چھِنہٕ ژھانٛڈُن۔ بیٚیہِ گژھی تَہَن سۭتۍ یارانہٕ، تَہَن سۭتۍ گژھی دوستانہٕ۔ اگر دُعا پَتہٕ منٛگَکھ، ژےٚ دَپنَے ژٕ یہِ سونُے۔ أزکہِ پٮ۪ٹھ اگر کٲنٛسہِ سختی آیہِ، بہٕ چھُسو وَنان، کانٛہہ حقارت چھَنہٕ۔ مہ گٔژھِو ہمسایہِ، تِم والنو عزت۔ مہ گٔژھِو بَڑٮ۪ن بَڑٮ۪ن رئیٖسَن نِش، تِم تہِ والنو عزت۔ تِم ہٮ۪نو کٲم بُڑِتھ، کۄکرَن تھاونَے رٲچھ۔ ڈوٗناونَے۔ گژھ مخدوٗم صٲب، گژھ دستگیٖر صٲبُن، گژھ یہِ ہسا یہِ ریٖشی صٲبُن، بَڑٮ۪ن آستانَن پٮ۪ٹھ، گژھ ژرارِ شریٖف، بیٚہہ تٔتی۔ قرآنِ مجیدُک قسم ووٚنمُت، خۄدا تہِ گژھی خۄش، اولیاہَس نِش تہِ روزَکھ راتَس دۄہَس۔ قال، کیٛاہ؟ فاللہ خیر حافظا۔ میانیو گوٚبریا، تُہۍ کٔرِوا میٲنِس نیٚچوِس حفاظت، یِتھ پٲٹھۍ برٛونٛہمِس کٔرٕو؟ ہے، کَتھ کَر؟ تُہۍ کٔرِوا میٲنِس نیٚچوِس بُنیامینَس، وۄنۍ چھُ مےٚ یہِ نظرن تل ییٚتٮ۪تھ، توتہِ چھُم کرٛیکھ کران تہٕ مےٚ چھُ ہُہ گژھان مٔشِتھ۔ تُہۍ کٔرِوا أمِس سۭتۍ، أمِس حفاظت؟ نہ۔ اَدٕ کُس کرِ أمِس حفاظت؟ تُہۍ نہ کٔرِوس نہٕ۔ اَدٕ کُس؟ فاللہ خیر حافظا۔ أمِس کرِ یُس بہتریٖن حٲفظ چھُ، ساروی کھۄتہٕ حفاظت کرن وول۔ کاش مےٚ آسہِ ہے تَمہِ ساتہٕ تہِ اعتبار کوٚرمُت، خۄدا، مےٚ کریو تۄہہِ پٮ۪ٹھ اعتبار، بعدس خۄدا کریو تۄہہِ پٮ۪ٹھ اعتبار، مگر وٕنکیٚس ووٚتھمُت چھُ سُہ اعتبار مےٚ۔ اگر مےٚ اعتبار چھُ، سُہ چھُ ذاتِ حضرت اللہ۔ واللہ، فاللہ، بس چھُ اللہ تعالیٰ خیر حافظا، بہتریٖن حفاظت کرن۔ یِمن مالٮ۪ن یِم پیٚمٕتۍ چھِ، یِمن بے عزتی چھےٚ کران، تِم ترٛٲیِن یِمن۔ کیٛازِ قرآنن ووٚن ٹکر، پٔرِو اعوذ باللہ۔ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ان اولادکم و ازواجکم عدو۔ وارٕ بوٗزِو یہِ آیت، پتہٕ وٕچھزیو کِتھ پٲٹھۍ چھُ لاگوٗ گژھان۔ بے شک تُہنٛدۍ اولاد بیٚیہِ تُہنٛز خاتوٗن، گرٕ واجہِ، عدو، یِم چھِ دُشمن۔ نتہٕ چھِ اولاد زینان۔ چھَنا زینان؟ اتٮ۪ن وَنان اللہ تعالیٰ، یِم چھِ ژےٚ دُشمن۔ قریٖبی چھا یِم زٕ گرس منٛز کِنہٕ کِہیٖنۍ؟ اولاد تہٕ زنان چھَنا زیادٕ قریٖب؟ ہے، تُہۍ چھِو کیٛاہ؟ بیٚہو نہٕ، یہِ چھُ قرآن مجیٖد میون، اگر بیٚہو نہٕ، مگر قرآن مجیٖد تہِ بیٚہو نہٕ، تیٚلہِ گٔژھِو نا کم از کم وَنُن، آ، یہِ آسہِ پوٚز۔ ہے، یہِ تہِ نے تُہۍ وَنان چھِو۔ ہے، کُس تاوَن پیوٚو؟ ان اولادکم و ازواجکم عدو، یِم چھِو دُشمن، فاحذروہم، یِمن کھوژِو۔ کھوژِو اولادس، زنان تہِ کھوژ، اولادس تہِ کھوژ۔ یہِ بیٚہہِ کٲنٛسہِ؟ متہٕ بیٚہتنس۔ یہِ کُس وَنان؟ اتھ سۭتۍ چھُوا اتفاق؟ ییٚلہِ خانٛدارنہِ سۭتۍ معموٗلی تیزر گژھان، آسان بہتری، دِژٕن کَتھ تہٕ پَلوَس تھپھ، بہتری۔ تَلہٕ پَتہٕ پوشَس۔ تَلہٕ پوشَس، بہٕ زانَے کُس بادشاہ پوشَس۔ کیٛازِ؟ ژےٚ چھے نا نٮ۪بر نیرُن، ژےٚ چھے نا اورٕ پوٚژھ پَکان، ژےٚ چھے نا سۄنۍ پَکان اورٕ، ژےٚ چھے نا أمِس کھۄرَن کَرٕنۍ تھپھ۔ ہے، ژےٚ چھے نا أمِس کھۄرَن کَرٕنۍ۔ ییٚلہِ وۄنۍ کوٗر نیرِ گَرِ منٛز دروازٕ نٮ۪بر، پَتہٕ کُس تاوُن بیٚیہِ؟ ییٚلہِ وۄنۍ نیٚچوٗ 10 دۄہَن اوٗرۍ روٗزِ۔ فاحذروہم، وٕچھِو قرآن مجید کوٗتاہ چھُ۔ ہے، یہِ نا بیوٗٹھ نظر۔ بے وفڑ بیٚیہِ یہِ تھٲیِو لیکھِتھ۔ اعوذ باللہ۔ اِنَّ، تٲکیٖدی حروٗفو سۭتۍ، یعنی شکو ورٲے۔ اِنَّ اولادکم و ازواجکم عدو۔ یہِ نا ژٕ زَنٮ۪ن ہٕنٛزن اَتھ مٔدرِس مٔدرٮ۪ن کَتھَن گژھکھ، دَپَکھ زَنہِ چھِ مےٚ وفا۔ تِم چھِنہٕ سانہِ بیٚنہِ ماجہِ۔ بۄن چھِ بوزان زَنہِ۔ یہِ نہٕ اولادَن یہِ گوٚب گژھِ، تِم چھِنہٕ اولاد اَسہِ، دۄن ہُنٛد آو وَننہٕ۔ تہِ گژھِ وٕنکٮ۪س تِمنٕے یی یہِ راس، یِمن گرِ یہِ گوٚمُت چھُ، یِم اَتھ وٲنٛسہِ وٲتمٕتۍ چھِ، یِمن مےٚ ووٚن گٔژھِو آستانن پٮ۪ٹھ، تِمنٕے یی راس۔ یُس وُنہِ اوٚتُتھ واتنٕے چھُ، تٔمِس بیٚہہِ نہٕ، تٔمِس بیٚہہِ واریاہ کٲلۍ۔ اِنَّ اولادکم و ازواجکم عدو، عدو گوٚو دُشمن۔ ہے، یہِ شریٖکِ حیات چھُ۔ خاندارنہِ چھِ وَنان، یہِ ہسا یہِ ادبس اندر شریٖکِ حیات۔ اولاد گٔے زیٖنت ٲسِتھ۔ یہِ چھُ گرٕچ شان۔ أمۍ سٕے وَنان قرآنِ مجیٖد، خۄدا تعالیٰ وَنان أمِس، یہِ چھُ ژےٚ دُشمن۔ فاحذروہم۔ اگر اَکہِ طرفہٕ أکِس اِنسانس آسہِ اکھ رئیس دُشمن، کینٛہہ کھوژٮ۪س نہٕ۔ دَپٮ۪س، یوٗت کال بہٕ تہِ چھُس بسان، کینٛہہ دِمَے مےٚ پوشنہٕ، وۄنۍ سا۔ وَتہِ چھِ کٲنٛسہِ رئیسس تہٕ غریٖبس آسان ٹاک فطرتس منٛز، کُنہِ معاملس منٛز۔ یہِ غریٖب چھُنہٕ أمِس یِمن دَپان چھُس، ہے، گژھٕ کوٚت گژھکھ؟ بہٕ کیٛاہ وٕچھٕ؟ مگر ییٚتٮ۪تھ ووٚنُس اللہ تعالیٰ ہن، فاحذرو۔ ہُمِس اگر کھوژکھ نہٕ رئیسس، زنانہِ کھوژ۔ ہُمِس اگر کھوژکھ نہٕ کورِ کھوژ۔ ہُمِس اگر کھوژکھ نہٕ أمِس نیٚچوِس کھوژ۔ کورِ کھوژ، سُہ چھےٚ 10 کِلوٗ آسان، 15 کِلوٗ کوٗر، 20 کِلوٗ تھاوان نیٚچوٗ، یِمن کھوژ۔ ہُمِس ووٚنہَس نہٕ، خۄدا قرآنن ووٚن نہٕ، یہِ ہسا یہِ دُشمنس، ہُمِس بٔڑِس رئیسس کھوژ، سُہ کیٛاہ کرِ؟ سُہ خرچایہِ رۄپیہِ، تَمہِ پتہٕ تہِ کڑٮ۪س نہٕ، مارٮ۪س نہٕ کینٛہہ، عزتس پٮ۪ٹھ کرٮ۪س نہٕ کینٛہہ۔ تٔمِس ووٚنُے نہٕ خۄدایَن، ژٕ کھوژ تٔمِس۔ رئیس کیٛاہ کرِ؟ منسٹر کیٛاہ کرِ؟ کیٛاہ نہٕ کیٛاہ کرِ، مگر یہِ کرِ نہٕ، یہِ اولاد کرٮ۪س تہِ کرٮ۪س نہٕ سُہ۔ نِیَن کٲنٛسہِ ہٕنٛز کوٗر، پتہٕ کیٛاہ کرِ؟ ژٔج کوٗر کٲنٛسہِ ہٕنٛز، درٛایہِ گرِ نٮ۪بر، مونُن نہٕ مٲلِس ماجہِ ہُنٛد، کھوٚژ نا ہُہ؟ تہٕ زنانہِ چھُس نہٕ کِہیٖنۍ وَنُن۔ ہے، وۄنۍ آز أمِس چھِ صرف تَتھ پرٛٲنِس، یہِ چھِ پرٛٲنۍ پَلو تُلان، تُلُن پرٛٲنِس جنٛدَس تھاو، اَمہِ سۭتۍ مےٚ ما چھُ۔ پتہٕ کۭتیٛاہ زِٹھۍ یِن، ہُمِس کوٗتاہ لایہِ، ہُم سُنٛد کُس مانہِ پتہٕ؟ اللہ خیر حافظا۔ اے میانیو گوٚبرا، تۄہہِ پٮ۪ٹھ چھَنہٕ مےٚ پَژھ، مےٚ چھُ یقیٖن تۄہہِ پٮ۪ٹھ ووٚتھ۔ پتہٕ کیٛاہ کوٚروٕ تۄہہِ، کیٛاہ نہٕ کوٚروٕ، کیٛاہ چھُو وَنان، تہِ زانہِ اللہ تعالیٰ، مگر مےٚ چھِ پَژھ ختم گٔمٕژ۔ وۄنۍ یُس تُہۍ وَنان چھِو، أسۍ چھِ حٲفظ أمِس، لحافظون، نہ، تُہۍ چھِو نہٕ حٲفظ۔ اَدٕ کُس چھُ حٲفظ؟ اِنَّا خیر حافظا، اِنَّ اللّٰہِ خیر حافظا۔ بے شک چھُ میٲنِس نیٚچوِ سُنٛد حٲفظ، میون حٲفظ، سارنٕے ہُنٛد حٲفظ، حضرت اللہ۔ یہِ پَژھ گژھِ آسٕنۍ اَسہِ۔ أسۍ چھُو نا ایمان؟ کیٛازِ چھُ مےٚ پَژھ أمِس خۄدایَس پٮ۪ٹھ؟ تُہُنٛد صفت چھُ، تُہُنٛد صفت۔ اعوذ باللہ۔ بسم اللہ الرحمن الرحیم۔ وهو ارحم الراحمین۔ یہِ چھُ حضرت یعقوب سٕنٛز زٮ۪و، یہِ چھُ أتی وَنان۔ کیٛازِ چھَم پَژھ تٔمِس خۄدایَس پٮ۪ٹھ؟ سُے رَچھِ أمِس۔ کیٛازِ؟ سُہ حظ چھُ کیٛاہ؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن۔ وهو ارحم الراحمین۔ یُس خۄدایَس مےٚ ووٚن، یِہوٚے رَچھِ، یِہوٚے چھُ مےٚ حٲفظ۔ اقرار کوٚرمُت، الحمدللہ رب العالمین، الرحمن الرحیم۔ سُے چھُ مےٚ ہو الرحیم، ہو الرحمن الرحیم، رحمان تہٕ رحیم۔ افسوس، اَسہِ آسہِ ہے دونی کھنٛڈ ایمان یِمن چیٖزن پٮ۪ٹھ، ژونی کھنٛڈ ایمان یِمن چیٖزن پٮ۪ٹھ۔ بہرحال، منٛگو خۄدایَس۔ خۄدایا، اَسہِ کر اَمہِ کٔشہِ ہٕنٛز یژھ عطا، یقیٖن عطا، سانٮ۪ن اولادن تہِ اصلُک ہدایت، سانٮ۪ن نۄشن کورٮ۪ن تہِ صبر، بٕڑن تہِ صبر۔ بٕڑس تہِ چھِ کوٗشِش کرٕنۍ، تِم کلام نہٕ کرٕنۍ، ییٚتٮ۪ن نۄش ترٛہرِ، ییٚتٮ۪ن کوٗر گژھِ مجبوٗر غلط کرنہٕ خٲطرٕ، ییٚتٮ۪ن نیٚچوٗ تہِ گژھِ زبان درٲزی کرنہٕ خٲطرٕ مجبوٗر۔ بٕڑن چھُ بچاو، مےٚ چھُ بچاو، بہٕ چھُس نا بٕڑے، مےٚ چھُ بچاو، مےٚ چھِ نرمی کرٕنۍ، مےٚ چھُ بچاو، مےٚ چھُ اخلاق کرٕنۍ، مےٚ چھُ بچاو، مےٚ چھُ تھوڑا برداشت کرُن نرم کرنس۔ یہِ مےٚ حال ٲس بٕڑس، بہٕ اوسُس ژیوٚٹ کھٮ۪وان، بہٕ اوسُس ترٛکڑٕ کھٮ۪وان، بہٕ اوسُس کیٛاہ تام، وۄنۍ چھُ روٚنمُت یہِ نۄشہِ۔ یہِ چھُ روٚنمُت دٕرکاکنہِ، یہِ چھُ روٚنمُت کٔمۍ تام۔ اَتھ چھُ وۄنۍ، یہِ چھُ یِہوٚے گوٚو، یہِ چھُ وۄنۍ کوہ ژاپُن۔ یہِ چھُ وۄنۍ زہر ژاپُن، وۄنۍ مہٕ کر کٔٹ، وۄنۍ مہٕ لگاو بانہٕ ہُپٲرۍ، کَتھ لگاوَکھ بانہٕ ہُپٲرۍ؟ ہے، ژےٚ نہ کیٛاہ، ژےٚ بَنے نۄش، کھیوٚن چھُے تہٕ کھےٚ، کھیوٚن چھُے نہٕ تہٕ لگاو پانَس سۄنٛدِ، ژٕ مَرَکھ فاقے۔ لہذا یہِ چھُ، تہِ چھُ مَتھ چشمہٕ، یہِ چھُ بٕڑن ہدایت، یہِ چھُ مےٚ، یہِ حظ چھُ مےٚ ہدایت۔ بہرحال، کوٗتاہ سبق میلہِ اَسہِ قرآنِ مجیٖد منٛز۔ یہِ چھُ خۄداے سُنٛد فضل، ییٚمِس اَمہِ منٛز یِم لال تَگن کَڑٕنۍ، یُس اَتھ سمندرس منٛز وَسہِ تہٕ مۄختہٕ تَگٮ۪س کَڑُن، غواص بَنہِ، ژھرٛانٛٹل بَنہِ۔ اَسہِ دِیِن اللہ تعالیٰ توفیٖق، اَسہِ یِیِن قرآنِ مجیٖدٕکۍ آیات سمجھ، اَسہِ یِیِن حدیث پاک سمجھ، اَسہِ یِیِن سیرت انبیاء سمجھ، اَسہِ یِیِن سیرت اولیاء کاملین سمجھ۔ اَسہِ دِ توفیٖق، بٕڑن آسو عزت کران، بُزرگ کُس تہِ بُزرگ آسہِ، کُس تہِ ریش سفید آسہِ، کمہِ مِلتُک آسہِ، أسۍ کرو یِمن عزت۔ ییٚلہِ وۄنۍ مول موج آسہِ، تیٚلہِ کوٗتاہ حق چھُ؟ أسۍ کرو لۄکٹٮ۪ن پٮ۪ٹھ شفقت، أسۍ کرو نۄشہِ کورِ پٮ۪ٹھ رحم، تہِ اللہ تعالیٰ کرِ اَسہِ۔ تہٕ بہرحال، کتھ چھِ باقٕے، کتھ کرو تہِ، کران تہِ چھِ انشاءاللہ۔ زِندٕ گژھو آسٕنۍ تُہۍ تہِ تہٕ أسۍ تہِ۔